یہِ تہِ وٕچھٕ بہٕ اَتھ، اگر دِقت کُنہِ جایہِ یِمَن آسہِ یِوان، سُہ تہِ کَرو اِنشاء اللہ رحمان أسۍ۔ میٛٲنۍ کوٗشِش آسہِ واریاہ جلدی کَرو سُہ حل۔ البتہ یَنہٕ پٮ۪ٹھ شبیٖر صٲب تہِ یور آو، بہٕ آس تۄہہِ سۭتۍ، گوٚو نہٕ تۄہہِ بُزرگَن سۭتۍ مُلاقات کینٛہہ، مٔنٛزۍ مٔنٛزۍ چھُس بہٕ یِوان۔ أمۍ کوٚرا تہِ کینٛہہ؟ مگر شُکر خۄدایَس کُن، یوٗتاہ ہیوٚک، تیوٗتاہ چھِ کران۔ کیٛاہ چھِ کران؟ اِنشاء اللہ رحمان۔ چھُنہ؟ اِنشاء اللہ رحمان، خۄداے سٕنٛدِ مدتہٕ سۭتۍ۔ یُس بوٗزِو تُہۍ۔ روڈُک ووڈُک وَنو، یہِ کرناوَس منٛز چھُ، یہِ آسہِ یِمَن تہِ پَتہ۔ اَتھ چھِ تھوڑا دِقت وٕنہِ، کیٛازِ اَتھ چھِ پونٛسَن ہٕنٛز وٕنہِ، پونٛسَن ہٕنٛز چھِ فلڈ ڈِپارٹمنٹَس آسان کٔمی۔ اَتھ وٕچھو، کانٛہہ نَتہٕ کانٛہہ وَتھ کَڑو اَتھ تہِ أسۍ، اِنشاء اللہ رحمان۔ اَتھ تہِ کَرو۔ باقٕے یُس یہِ چھُنہ، یہِ گاسہٕ چرٲے واسہٕ چرٲے، یِتھ پٲٹھۍ تۄہہِ باسان چھُو، اگر تۄہہِ باسان چھُو، وۄنۍ ٲس وَنان شبیٖر صٲب، سُہ پرٛاٹو، چھُنہ؟ تیُتھ تہِ گژھِ نہٕ گژھُن۔ اتفاق آسہِ کہِ تَتٮ۪ن کَرو أسۍ، اِنشاء اللہ، بہٕ چھُس تۄہہِ وعدٕ کَران، سُہ بَناوو سُہ۔ گٔے اَکھ کَتھ۔ دوٚیِم کَتھ ٲس اَتھ، یَتھ چھِ یَپٲرۍ باے پاس اَکھ حظ۔ واریاہ تَتھ ترٛےٚ ژورِ لَٹہِ گٔے تَتھ سٔروے۔ اَکہِ دۄیہِ پھِرِ آس تہِ بہٕ تَتھ بارَس منٛز یور۔ مگر سُہ ڈِلے کیٛازِ چھِ گژھان؟ سُہ چھُ گژھان اَکُے پریشٲنی چھِ تَتھ، سُہ چھُ یِوان سٲنۍ یِہوٚے ہِل ٹاپ کالونی۔ اگر یَپٲرۍ محلہٕ مٔنٛزۍ نیرِ، مےٚ چھُنہٕ اعتراض کِہیٖنۍ۔ یہِ تِمَن کیٛاہ میلہِ؟ تَتھ چھِ أسۍ گرا لَمان بۄن، گرا لَمان ہیوٚر کَرو۔ اگر بہٕ سُہ زیادٕ ہیوٚر أسۍ نِوان چھِ، پَتہٕ چھِ تَتھ ہُتہِ نالَس گژھان ہایٹ ژیرٕ دارِ گژھان زیادٕ۔ تہٕ وٕچھو اللہ تعالیٰ کیٛاہ کَرِ، مگر میٛٲنۍ کوٗشِش ٲس یِہوٚے، وٕنکٮ۪س تام لوٚڑ مےٚ تَتھ کہِ نۄقصان گوٚژھ نہٕ گژھُن، ظُلُم گوٚژھ نہٕ گژھُن کٲنٛسہِ۔ اَہَن حظ، مِلکیت منٛز میلہِ، أمِس میلہِ ہَتَس۔ ییٚمہِ وِزِ ٲس ضوٚرَتھ، تِمَن ٲس نہٕ بِچارٮ۪ن بَسنَس جایہِ، تِمَن اوس نہٕ زٔمیٖنٕے، تِم کَتھ گژھن، چھَنہ؟ تہٕ یہِ چھِ تِمَن ہٕنٛز، چلو تِمو کٔر تَتٮ۪ن، مگر اوور آل وۄنۍ کَرو اِنشاء اللہ سُہ أسۍ ٹھیٖک کہِ یہِ کِتھ پٲٹھۍ کَرو أسۍ لیٖگلایز، یُتھ یِمَن بِچارٮ۪ن تہِ یہِ پریشٲنی روزِ نہٕ۔ کانٛہہ نَتہٕ کانٛہہ وَتھ کَڑو أسۍ گورمٮ۪نٛٹَس سۭتۍ، یِمَن پیٚیہِ معاوضہٕ تَتھ کینٛہہ نَتہٕ کینٛہہ بَرُن۔ یِمَن کَرو پَتہٕ یوٗتاہ یِمَن یہِ زٔمیٖن آسہِ، سُہ کَرو یِمَن اٮ۪لاٹ۔ تَتھ کیٛاہ گژھِ فٲصلہٕ، یُتھ یِم تہِ بِچٲرۍ، یِم تہِ کَڑہَن لون، یِم تہِ، اَہَن حظ، تِم چھِ بِچٲرۍ پریشٲنی منٛز۔ اَتھ تہِ وٕچھو اِنشاء اللہ کیٛاہ کیٛاہ یہِ گژھِ۔ بہٕ چھُس سٮ۪ٹھاہ شُکُر گُزار تُہُنٛد۔